اَسَلامُ علیکُم دوستو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک۔ دوستو، وٕنکیٚس چھِ سانہِ کٔشیٖر خٲطرٕ واریاہ واریاہ سیڈ نِوٕز اکھ، یُس زَن اشرف سہرایی اوس، سُہ روٗد نہٕ یَتھ دُنیاہَس پٮ۪ٹھ کینٛہہ، سُہ گُزریو۔ مےٚ چھِ اُمید تُہۍ کٔرِو تٔمِس خٲطرٕ واریاہ زیادٕ دُعا، تٔمِس گوٚژھ جنت الفردوس کَرُن عطا، کیٛازِکہِ تٔمۍ چھِ سانہِ کٔشیٖر خٲطرٕ واریاہ سختی تُجمٕژ۔ سُہ اوس واریاہَس کالَس جیل تہِ، تٔمۍ چھِ سانہِ کٔشیٖر خٲطرٕ واریاہ زیادٕ سختی تُجمٕژ۔ باقٕے ییٚمہِ ویٖڈیوُک مقصد اوس یِتُے، تُہۍ کٔرِو تٔمِس خٲطرٕ دُعا، تٔمِس گژھِ جنت الفردوس کَرُن عطا۔ ہر کُنہِ جایہِ کٔرِو مسجِدَن منٛز کٔرِو تٔمِس خٲطرٕ دعا، تٔمِس گژھِ جنت الفردوس کَرُن عطا۔ باقٕے مےٚ چھِ اُمید تۄہہِ آسوٕ میٲنۍ میسیج واریاہ پَسنٛد آمٕژ، یہِ کٔرۍزیو زیادٕ سے کھۄتہٕ زیادٕ شِیر۔ بِہِو رۄبَس حوال، اَسہِ تہِ تھٲیزیو دُعاہَن منٛز یاد۔ خُدا حافِظ۔